تِتھَے پٲٹھۍ تِم حقوٗق بجا اَنان یِم زَن خۄدایَن بجا چھِ ؤنۍمٕتۍ۔ اَمے باپتھ چھُ فرماوان جناب رسول خدا صلی اللہ علیہ وآلہ وسلم، اگر ژٕ أمِس کورِ چھُکھ نا تربیت کران، اگر ژٕ أمِس کورِ چھُکھ گرس منٛز رچھان، پیغمبر چھِ، "من کان لہ ابنۃ واحدہ"، اگر کٲنٛسہِ اکھ کوٗر آسہِ، تٔمِس رچھِ یہِ، تٔمِس پالہِ، یوٚتانٮ۪تھ خانٛدرس تام واتنایس۔ خداوند کریم، "وکان خیرا لہ من الف حج"۔ خداوند کریم چھُ أمۍ سٕنٛدِس مٲلِس ماجہِ اگر 1000 حج کرِ، کوتاہ؟ 1000 حج کرِ، تَمہِ کھۄتہٕ چھُس بہتر اگر أمِس کورِ روزِ صحیح تربیت۔ 100,000 حجُک ثواب چھُ أمِس مٲلِس ماجہِ نامۂ اعمالس عطا کران۔ یا رسول اللہ، 100 حج؟ دوٚپُن، نہ، خدا صٲبن دوٚپ، نہ، اَمہِ کھۄتہٕ وَنہٕ میٛانٮ۪ن اُمتین۔ یا رسول اللہ، بلکہ "والف غزوۃ"، اگر در محضر رسول خدا 1000 جنگس منٛز آسن شرکت کٔرمٕژ پیغمبرس دفاع کران کران، یوٗت زن اتھ 1000 غزوس چھُ خداوند کریم أمِس اجر کران، تیوٗت چھُس اجر کران عطا اگر أمِس کورِ روزِ تربیت کران تہٕ پتہٕ دِیَس شوہر۔ وۄنۍ بیٚیہِ یُتُے یوت حظ، یا رسول اللہ، 1000؟ دوٚپُن، یُتُے یوت نہٕ کینٛہہ، بلکہ اگر 1000 قربٲنی روزِ خدایہِ سٕنٛدِ وتہِ منٛز کران، یوٗت 1000 قربٲنیس اجر، سُہ تہِ چھُ أمۍ سٕنٛدِس مٲلِس ماجہِ نامۂ اعمالس منٛز عطا۔ یا رسول اللہ، یوٗت؟ دوٚپُن، یُتُے یوت نہٕ کینٛہہ، خدا صٲب گوٚو نہٕ اتھ پٮ۪ٹھ تہِ رٲضی۔ دَپُکھ، اگر 1000 مہمٲنی دِیِو رضایہِ خدا، 1000 لُکہٕ مومن کھیانٲوُکھ، چانٲوُکھ رضایہِ خدا باپتھ، یوٗت تتھ پروردگار عالمین چھُ اجر عطا کران، تیوٗت اجر چھُ أمۍ سٕنٛدِس مٲلِس ماجہِ عطا کران، یُس زن أمِس کورِ پالان چھُ، پتہٕ چھُس خانٛدر۔ اللهم صل على محمد وآل خدا پھُلرٲوِنو، انشاءاللہ خدا کٔرِن تُہُنٛد یہِ سَمُن قبوٗل۔